علما، رب زدني علما، رب زدني علما. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا. هو الذي يصلي عليكم وملائكته ليخرجكم من الظلمات إلى النور وكان بالمؤمنين رحيما. تحيتهم يوم يلقونه سلام، يوم تلقونه سلام وأعد لهم أجرا كريما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايات، برحمتك يا أرحم الراحمين. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم إنا نسألك التقى والعفاف والغنى. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس پروردگارس کُن، یُس پروردگار ییٚمہِ کائناتُک نظام چلاون وول چھُ۔ یدبر الامر، ییٚمہِ کائناتُک تدبیر کرن وول، ہر کُنہِ کامہِ، ہر کانٛہہ کٲم بناون وول پروردگار۔ اللہ تبارک و تعالیٰ ہن چھُ انسان، جن، چرندٕ پرندٕ پٲدٕ کٔرمٕتۍ، مگر یِمو ساروٕے چیٖزو منٛز چھُ یہِ انسان، یہِ بنووُن محترم یہِ انسان۔ یہِ بنووُن اشرف المخلوقات۔ أمِس دیُتُن عزت اور أمِسٕے انسانس کُن آیہِ کتاب سوزنہٕ، قرآن مجید۔ کمہِ خٲطرٕ؟ سُہ چھُ سارنٕے پتہ، یہِ چھِ ہدایتٕچ کتاب انسانس۔ یُس انسان یہِ قرآن پرِ، اتھ پٮ۪ٹھ غور و تدبر کرِ، سُے کرِ نصیحت حٲصِل۔ ییٚمۍ اتھ پٮ۪ٹھ ایمان اوٚن، مکمل ایمان، تِتھے کٔنۍ ایمان، یِتھ کٔنۍ ہیٚچھنٲے محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ رب العالمین چھُ بیان فرماوان أتھۍ قرآن مجیدس اندر، ابتدائی آیتس اندر، ذلك الكتاب لا ريب فيه۔ یہِ چھِ سۄ کتاب یتھ اندر نہٕ کُنہِ قٕسمُک شک چھُ۔ اتھ ہیٚکہِ نہٕ انسان شک کٔرِتھ کینٛہہ۔ کٲنٛسہِ ہُنٛد طاقت چھُنہٕ اتھ پٮ۪ٹھ کرِ شک۔ مگر اتھ چھُ رب ونان گۄڈٕنیتھٕے، لا ريب فيه، اتھ اندر چھُنہٕ کُنہِ قٕسمُک شک۔ یِم اتھ اندر قانون بنٲے ربن، یِم آیات بیان کٔرۍ رب العالمینن، کیٛاہ سپدِ قرآن، کیٛاہ سپدِ قیامت کِس صبحس تام، یہِ چھُ برحق۔ اور قیامت کہِ پتہٕ یہِ بیان چھِ کران یہِ کتاب، مومنس کم کم نعمژٕ یِن عطا کرنہٕ اور نافرمانس کُس عذاب یی کرنہٕ، سُہ چھُ یتھ قرآن مجیدس اندر واضح تھوٚمُت پروردگارن۔ اتھ پٮ۪ٹھ ہیٚکہِ نہٕ کٕہٕنۍ تہِ شک کٔرِتھ۔ اتھ پٮ۪ٹھ گژھِ ایمان آسُن مسلمانس، با ایمانس۔ اور رب العالمین چھُ أتھۍ کتابہِ اندر بیان کران، وذكر فإن الذكرى تنفع المؤمنين۔ نصیحت کٔرِو، یہِ نصیحت چھُ مومنس واتناوان فٲیدٕ۔ رب کرن بیان، نصیحت کٔرِو، وعظ پٔرِو، تبلیغ کٔرِو، یہِ چھُ واتناوان مومنس فٲیدٕ۔ گوٚو، یُس اتھ پٮ۪ٹھ عمل کرِ، یُس یہِ مانن وول آسہِ کتاب، تٔمِسٕے میلہِ نفع۔ سُے کرِ نصیحت حٲصِل، سُے لبہِ پگاہ نجات محشر کِس مٲدانس اندر۔ سُے واتہِ تتھ جنتس اندر، ییٚمہِ جنتُک تذکر کوٚر پروردگارن قرآن مجیدس اندر۔ گوٚو، یہِ چھُ رہبر، رہنما، سانہِ خٲطرٕ مقرر کوٚر پروردگارن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِمو أسۍ یہِ ہیٚچھنٲے مکمل دین۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ کوٚرُکھ بیان، ترکت فیکم امرین، مےٚ ہسا ترٛٲے تۄہہِ اندر زٕ حکم، لن تضلوا، تُہۍ گٔژھِو نہٕ ہرگز تہِ گمراہ، ما تمسکتم بہما، کتاب اللہ و سنت رسولہ۔ ہرگز تہِ گٔژھِو نہٕ توٚتام گمراہ، یوٚتام کہِ مکمل، یعنی مضبوٗطی سان تھپھ کٔرِو یِمن دۄن چیٖزن، سُہ گوٚو کتاب اللہ بیٚیہِ سنت مبارک محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدۍ۔ گوٚو، یہِ نصیحت کرِ حٲصِل، ییٚمۍ اتھ کتابہِ پٮ۪ٹھ ایمان اوٚن، ییٚمۍ یہِ کتاب پوٚر، ییٚمۍ یہِ کتاب مٲنۍ، ییٚمۍ امہِ کتابہِ ہُنٛد تلاوت کوٚر، سُے کرِ نصیحت حٲصِل اور سُے بوزِ، سُے کرِ عمل، سُے بنہِ محشر کِس مٲدانس اندر پگاہ، یعنی نجات لبن وول۔ نصیحت، وذکر فإن الذکریٰ تنفع المؤمنین۔ نصیحت کٔرِو، یہِ چھُ رب کران بیان، وعظ پٔرِو، کیازِ یہِ چھُ مومنس واتناوان نفع، مومنس بخشان نفع یہِ ذکر، نصیحت کرٕنۍ۔ گوٚو، یہِ چھُ حٲصِل کران یہِ نصیحت، یہِ چھُ اتھ پٮ۪ٹھ عمل کران اور یِہوٚے لبہِ نجات محشر کِس مٲدانس اندر۔ گوٚو، یہِ کتاب، رب العالمین سٕنٛز کتاب، ہدایتٕچ کتاب، رب کران بیان پانے، ہدی للناس، یہِ چھِ تمام لوٗکن ہٕنٛدِ خٲطرٕ ہدایتٕچ کتاب۔ مگر یُس یہِ مانہِ، یُس یہِ امہِ کتابہِ ہٕنٛز نصیحت حٲصِل کرِ، تَمے خٲطرٕ چھِ ہدایت۔ باقٕے گوٚو کانٛہہ پرِ یوت، اَمِکۍ احکام مانی نہٕ، سُہ کِتھ کٔنۍ کرِ یہِ نصیحت حٲصِل؟ ییٖتِس کالس نہٕ غور و تدبر کرو یِمن آیاتِ مبارکن پٮ۪ٹھ، یِمن پٮ۪ٹھ عمل کرو، توٚتام ہیٚکہِ نہٕ کانٛہہ انسان ہدایت لٔبِتھ۔ گوٚو، یہِ چھُ کِتاب مانٕنۍ، اتھ پٮ۪ٹھ چھُ عمل کرٕنۍ، تِتھے کٔنۍ عمل کرٕنۍ، یِتھ کٔنۍ ہیٚچھنٲے محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ پانے دپہِ کانٛہہ، مےٚ میلہِ ہدایت نٮ۪برے۔ ییٚلہِ کرِ ہدایت رۄب تہٕ بہٕ اژٕ مسجد، ییٚلہِ کرِ رۄب ہدایت تہٕ بہٕ ترٛاوٕ بُرٕ کامہِ۔ نہ، أسۍ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ ایمان اوٚن، گۄڈٕ پوٚرُن قرآن، گۄڈٕ کوٚرُن سورہ طٰہٕچ کینٛہہ ابتدٲیی آیات تلاوت، یِم سمجھن، اتھ پٮ۪ٹھ کوٚرُن غور و تدبر اور ووتُن رۄب سٕنٛدِس دربارس اندر۔ مگر ییٚلہِ نصیحت گۄڈٕ حٲصِل کوٚرُن، ییٚلہِ قرآن پوٚرُن، ییٚلہِ غور و تدبر کوٚرُن رۄب سٕنٛدٮ۪ن آیاتِ مبارکن پٮ۪ٹھ، تیٚلہِ لوٚبُن ہدایت۔ تیٚلہِ بنیو مومن، تیٚلہِ بنیو عمر فاروق رضی اللہ تعالیٰ عنہ، تیٚلہِ بنیو امیر المومنین۔ نتہٕ اوس گۄڈٕنیتھ غیر مسلم، مگر ییٚلہِ قرآن پوٚرُن، ییٚلہِ ہدایت لوٚبُن، ییٚلہِ فرمان مونُن محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد، ییٚلہِ ووٚنُس أکِس موقعس پٮ۪ٹھ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، "لو كان بعدي نبي وكان عمر"، ہرگاہ مےٚ پتہٕ کانٛہہ بیٚیہِ آسہِ ہا نبی، سُہ آسہِ ہا عمر فاروق رضی اللہ تعالیٰ عنہ۔ مگر ییٚلہِ قرآن مون، ییٚلہِ احادیث مبارک مٲنِن، اور یِتھے کٔنۍ نصیحت چھِ انسانس حٲصِل کرٕنۍ، قرآن چھُ مانُن۔ تِمو اصحابِ کرامو تہِ مون یِہوٚے قرآن، تِمن تہِ اوس یِہوٚے قرآن، اسہِ تہِ چھُ یِہوٚے قرآن۔ مگر أسۍ کیازِ پریشٲنی اندر گرفتار؟ أسۍ کیازِ مصیبتس اندر گرفتار؟ أسۍ چھِنہٕ تِتھ کٔنۍ مانان کینٛہہ، اسہِ کوٚر نہٕ تِتھ کٔنۍ سودا رۄبس سۭتۍ کینٛہہ، یِتھ کٔنۍ سودا کوٚر تِمو اصحابِ کرامو۔ یا ایھا الذین آمنوا، اے با ایمانو، هل ادلکم علی تجارۃ تنجیکم من عذاب الیم۔ اے با ایمانو، ؤلِو کٔروا پروردگارس سۭتۍ سودا؟ یہِ چھُ رۄب کران بیان در سورہ صف۔ اے با ایمانو، ؤلِو کٔروا پروردگارس سۭتۍ سودا، ییٚمہِ سودا کرنہٕ سۭتۍ تُہۍ نجات لٔبِو از نارِ جہنم۔ تنجیکم من عذاب الیم، بڑِ عذاب نِش لٔبِو نجات۔ تؤمنون باللہ ورسولہ، ایمان أنِو خۄدایس پٮ۪ٹھ، ایمان أنِو محمد عربی صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ۔ ایماندارنٕے آو وننہٕ، بار بار چھُ ایماندارن وننہٕ۔ کیٛاہ؟ یا ایھا الذین آمنوا، اے با ایمانو۔ یِمنٕے با ایمانن آو وننہٕ، ؤلِو کٔروا سودا پروردگارس سۭتۍ، ایمان چھُ اَنُن اللہ تعالیٰ ہس پٮ۪ٹھ، ایمان چھُ اَنُن محمد عربی صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ۔ نصیحت حٲصِل کرٕنۍ، یہِ لبہِ انسان نجات، ییٚلہِ قرآن مجیدٕکۍ احکام مانہِ، ییٚلہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان مانہِ، تیٚلہِ لبہِ انسان نجات۔ بہرحال، بار بار گژھِ یہِ، تُہۍ ٲسِو بوزان تہِ، ییٚمہِ ساتہٕ یعنی ہدایت، ییٚلہِ انسان قرآن بوزِ، اتھ پٮ۪ٹھ غور تدبر کرِ، تیٚلہِ ہیٚکہِ ہدایت لٔبِتھ۔ اگر نہٕ یہِ غور تدبر کرِ قرآن مجیدس پٮ۪ٹھ، تیٚلہِ ہیٚکہِ نہٕ یہِ ہدایت لٔبِتھ کِہیٖنۍ۔ کٲنٛسہِ ہٕنٛدِ پرنہٕ سۭتۍ، یعنی کٲنٛسہِ ہٕنٛدِ وننہٕ سۭتۍ یہِ لبہِ نہٕ، مگر أمِس چھُ غور کرُن، کیٛاہ چھُ رۄب کران بیان۔ ژھوٚرُے ہدایت میلہِ نہٕ کٲنٛسہِ۔ کیٛازِ پجاو محمد عربی صلی اللہ تعالیٰ علیہ وسلم پننِس چچہِ بابس شاندس پٮ۪ٹھ، دپیانس، ژٕ پر قل لا الہ الا اللہ، ژٕ وَن یُتُے لا الہ الا اللہ، اشہد یوم القیامہ، بہٕ کرے سفٲرِش محشر کِس مٲدانس اندر۔ قیامت کہِ دۄہ کرے بہٕ سفٲرِش، ژٕ وَن لا الہ الا اللہ یوت۔ رب العالمینن کوٚرُس بیان، انک لا تہدی من احببت۔ یا رسول اللہ، صلی اللہ تعالیٰ علیہ وسلم۔ تُہۍ نہ حض ہیٚکِو تٔمِس شخصس ہدایت کٔرِتھ کینٛہہ ییٚمۍ سُنٛد تۄہہِ محبت چھُو۔ کیازِ محبت اوسُس پننِس پِترٕ سُنٛد، پننِس چچہِ بابہٕ سُنٛد، یہِ گوٚژھ ہدایت لبُن، یہِ گوٚژھ نجات لبُن از نارِ جہنم۔ کریانس چاندس پٮ۪ٹھ ٲخری وقتس ییٚمہِ ساتہٕ وقت ووت ییٚمہِ دُنیا نیرنُک، أمِس چچہِ بابس گٔیاس چاندس پٮ۪ٹھ پرنہِ، ژٕ پَر لا الہ الا اللہ، اشہد یوم القیامہ، بہٕ کرے محشر کِس مٲدانس اندر سفٲرِش۔ رب العالمین سوٗز جبریل امین، انک لا تہدی من احببت۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ نہ حض ہیٚکِو تٔمِس شخصس ہدایت کٔرِتھ کینٛہہ، من احببت، ییٚمۍ سُنٛد تۄہہِ محبت چھُو، ولکن اللہ یہدی من یشاء۔ اللہ تبارک و تعالیٰ چھُ تٔمِسٕے شخصس ہدایت کران، ییٚمِس شخصس یژھِ ہدایت کرُن۔ مگر امہِ ہدایتہٕ خٲطرٕ سوٗز پروردگارن یہِ قرآنِ مجید۔ ییٚلہِ أسۍ یِم احکام مانو، ییٚلہِ أسۍ یتھ پٮ۪ٹھ غور و تدبر کرو، اسہِ میلہِ ہدایت، اسہِ میلہِ نجات از نارِ جہنم، اسہِ میلہِ نجات دُنیہکیو مصیبتو اندر۔ یہِ چھُ عذاب اسہِ، یُس اسہِ عذاب چلان چھُ، یہِ چھُ امہِ موٗجوٗب کہِ أسۍ چھِ نافرمان پروردگار سٕنٛدۍ۔ نتہٕ چھُ رب العالمین سُنٛد وعدٕ، ولا تہنوا ولا تحزنوا وانتم الاعلون ان کنتم مؤمنین۔ تُہۍ ٲسِو بُلند بالا، تُہۍ ٲسِو تھزرس، مگر شرط چھُ مومن۔ یہِ کِتھ کٔنۍ بنہِ انسان مومن؟ ییٚلہِ عمل کرِ قرآنس پٮ۪ٹھ، ییٚلہِ عمل کرِ تتھ فرمانس پٮ۪ٹھ، یُس فرمان درٛاو از دہانِ درفشانِ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ انسانس چھِ زندگی گُزارٕنۍ 50 ؤری یا 40 ؤری، 20 ؤری، أمِس چھِ یہِ زندگی گُزارٕنۍ تٔتھۍ شریعتس مطابق، یُس شریعت بیان کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ أمِس چھِ عمل کرٕنۍ، مگر عمل سۄے عمل یۄس بیان کٔر محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ پانے چھنہٕ انسانس عمل ژھانڈٕنۍ، نہ، اتھ چھُ ژھانڈُن طریٖقہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ کِتھ کٔنۍ ہیٚچھنٲیِکھ عمل کرٕنۍ، کِتھ کٔنۍ کٔر تِمو عمل، تِتھے کٔنۍ پزِ اسہِ تہِ عمل کرٕنۍ۔ پنُن طریٖقہٕ چھُنہٕ ژھانڈُن کینٛہہ۔ من عمل عملا لیس علیہ امرنا فہو رد۔ بار بار چھُ بوزان کہِ ییٚمۍ کانٛہہ شخص کانٛہہ تہِ عمل کٔر، سُہ ٲسِن آسِر دانس برابر سُہ عمل، مگر اوسُس نہٕ حُکم کوٚرمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، سُہ عمل آسہِ رد، سُہ عمل آسہِ مردود، اور سُہ عمل یی محشر کِس مٲدانس اندر بُتھِس لاینہٕ، کیازِ امیُک حُکم اوسُے نہٕ کوٚرمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ گوٚو، اَسہِ چھُ عملہِ ژھانڈُن طریٖقہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اَسہِ چھُ سُے طریٖقہٕ رَٹُن، یہِ ہیٚچھنٲو رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ قرآن مانُن، قرآنس پٮ۪ٹھ عمل کرٕنۍ۔ رب کرن بیان قرآن مجیدس اندر، فرماوان، یا ایھا الذین آمنوا، اے با ایمانو، اطیعوا اللہ، اطاعت کٔرِو پروردگار سٕنٛز، و اطیعوا الرسول، بیٚیہِ کٔرِو رسول اکرم صلی اللہ تعالیٰ علیہ وسلم اطاعت، ولا تبطلوا اعمالکم، پننہِ عملہٕ کٔرۍزِ نہٕ برباد۔ پننہِ عملہٕ کٔرۍزِ نہٕ برباد کینٛہہ۔ یعنی اطاعت چھِ کرٕنۍ، یہِ بیان کوٚر پروردگارن، تَمہِ چی اطاعت کرٕنۍ، رۄب سٕنٛز اطاعت، محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان مطابق چھِ عمل کرٕنۍ۔ اَمہِ نٮ۪بر چھُنہٕ نیرُن عمل کرنہِ، پانے چھُنہٕ پنُن طریٖقہٕ ژھانڈُن عملہِ۔ طریٖقہٕ چھُ ژھانڈُن محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہُنٛد۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ کوٚر بیان محمد عربی صلی اللہ تعالیٰ علیہ وسلمو پننٮ۪ن اصحاب کرامن، فرموہکھ، فاعقلوا ایھا الناس قولی، اے لوٗکو، اے کائناتس اندر روزن والیو لوٗکو، میٲنۍ کتھ ہاو سمجھزیو بہترین طریٖقہٕ۔ یہِ بہٕ بیان کرہو، یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پننٮ۪ن صحابن حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ فاعقلوا ایھا الناس قولی۔ اے میانیو صحابو، میانیو، یعنی تمام لوٗکو، یِم چھِ تہٕ تِم، میٲنۍ کتھ ہاو سمجھزیو بہترین انداز، اصل پٲٹھۍ سمجھزیو میٲنۍ کتھ۔ فإني قد بلغت، فإني قد بلغت، یقیناً واتنو مےٚ تۄہہِ تام پروردگار سُنٛد دیٖن۔ پٔزۍ پٲٹھۍ واتنو مےٚ تۄہہِ تام پروردگار سُنٛد دیٖن۔ ترکت فیکم، اور تۄہہِ نِش واتنو مےٚ یِم چیٖز، بہتریٖن کینٛہہ چیٖز ترٛٲے مےٚ تۄہہِ اندر کینٛہہ چیٖز۔ ما لن تضلوا بعدہ ان تمسکتم بہ۔ ما لن تضلوا، تُہۍ نا گٔژھِو ہرگز تہِ گمراہ، ہرگز تہِ گٔژھِو نہٕ تُہۍ گمراہ، ییٚلہِ تِمن دۄن چیٖزن تُہۍ مضبوٗطی سان تھپھ کٔرِو۔ یہِ کُس کرن بیان؟ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ گمراہ نا گٔژھِو، ہرگز تہِ گٔژھِو نہٕ گمراہ، یوٚتام تِمن دۄن چیٖزن تھپھ کٔرِو۔ کیٛاہ؟ کتاب اللہ و سنت رسولہ۔ اکھ گٔے رۄبہٕ سٕنٛز کِتاب، بیٚیہِ گوٚو محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛز سنت مبارکہ۔ گوٚو، یُس یِمن دۄن چیٖزن تھپھ کرِ، سُہ انسان گژھِ نہٕ گمراہ۔ تٔمِس شخصس ہیٚکہِ نہٕ کانٛہہ تہِ پتہٕ ڈٲلِتھ۔ ییٚلہِ قرآن انسان مانہِ، ییٚلہِ یتھ کتابہِ تھپھ کرِ، ییٚلہِ احادیث مبارکن پٮ۪ٹھ پنٕنۍ، یعنی عمل کرِ، انسان گژھِ نہٕ تیٚلہِ گمراہ کینٛہہ۔ رب العالمین بیان کران قرآن مجیدس اندر در سورہ فرقان، ییٚلہِ محشرُک موقعہٕ واتہِ اور ییٚلہِ پروردگار یہِ ٲخری ناد ییٚلہِ گژھِ محشر کِس مٲدانس اندر، یِم لوٗکھ یعنی جمع سپدن، فرماوان رب العالمین، فرماوان، وَيَوْمَ تَشَقَّقُ السَّمَاءُ بِالْغَمَامِ، ییٚمہِ دۄہ آسمان پھٹہِ اوٚبُر ہٮ۪تھ، قیامت کہِ دۄہ آسمان پھٹہِ اوٚبُر سۭتۍ، اوٚبُر ہٮ۪تھ، بالغمام، وَنُزِّلَ الْمَلَائِكَةُ تَنزِيلًا، اور ملائک وسن، ملائک وسن بۄن۔ فرماوان، الملک یومئذ الحق للرحمن۔ امہِ دۄہ آسہِ بادشاہت أکِس رحمان پروردگار سُنٛد۔ حٲکمن ہُنٛد حٲکم آسہِ پروردگار۔ وَكَانَ يَوْمًا عَلَى الْكَافِرِينَ عَسِيرًا۔ یہِ دۄہ گژھِ سٮ۪ٹھاہ گوٚب کٲفرن ہٕنٛدِ خٲطرٕ۔ سٮ۪ٹھاہ گوٚب، یِمو نافرمانن گژھِ سٮ۪ٹھاہ گوٚب یہِ دۄہ، یہِ محشرُک دۄہ۔ فرماوان رب العالمین، یوم یعض الظالم علی یدیہ، ییٚمہِ دۄہ یِم ظٲلِم یِن، نافرمان یِن، ظٲلِم یِن پنٕنۍ اَتھٕ ژاپن ژاپن۔ یقول، یِم کیٛاہ آسن ونان یِم ظٲلِم؟ یقول یا لیتنی، یا لیتنی اتخذت مع الرسول سبیلا۔ کاش اسہِ آسہِ ہے رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز وتھ رٔٹمٕژ۔ کمہِ ساتہٕ ونن؟ محشر کِس مٲدانس اندر۔ اتھٕ ژاپن ژاپن یِن یِم نافرمان، یِم ظٲلِم لوٗکھ۔ تمہِ ساتہٕ دپن، کاش اسہِ آسہِ ہے محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز وتھ رٔٹمٕژ۔ یا ویلتا لیتنی لم اتخذ فلانا خلیلا۔ ہاے افسوس، ہاے افسوس، کاش اسہِ آسہِ ہے نہٕ فلٲنۍ شخص دوست بنومُت۔ اسہِ آسہِ ہا نہٕ فلٲنۍ شخص دوست بنومُت، لقد اضلنی عن الذکر بعد اذ جاءنی۔ ییٚمۍ شخصن بہٕ گمراہ کوٚرُس مےٚ نِش نصیحت واتنہٕ پتہٕ، مےٚ نِش واژاو قرآن، مےٚ نِش واژاو احادیث مبارک، مگر أمۍ شخصن ہاو کوٚرُس بہٕ گمراہ۔ لقد اضلنی، بے شک کوٚرُس بہٕ أمِس شخصن گمراہ، عن الذکر بعد اذ جاءنی۔ مےٚ نِش ذکر واتنہٕ پتہٕ ہاو ڈولُس بہٕ أمۍ پننہِ وتہِ نِش۔ مگر یہِ دِ محشر کِس مٲدانس اندر بارو یہِ ظٲلِم، یہِ نافرمان، تمہِ ساتہٕ دپہِ، کاش مےٚ باسہِ ہا پوٚکمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلمن، مےٚ آسہِ ہا تِہنٛز وتھ رٔٹمٕژ۔ مگر تمہِ ساتہٕ یی نہٕ یہِ پچھتاوُن کٕہٕنۍ تہِ فٲیدٕ۔ یہِ دی نہٕ انسانس تمہِ ساتہٕ فٲیدٕ کہِ محشر کِس مٲدانس اندر پچھتایہِ، مگر أمِس کانٛہہ تہِ فٲیدٕ میلہِ۔ امہِ پتہٕ کیٛاہ فرماوان؟ وکان الشیطان للانسان خذولا۔ یہِ شیطان چھُ دغاباز، یہِ شیطان چھُ دھوکہٕ باز أمِس انسان سُنٛد۔ یہِ شیطان چھُ أمِس انسانس ڈالان امہِ رۄبہٕ سٕنٛدِ وتہِ نِش۔ گوٚو اسہِ پزِ یِم قرآن مجیدٕکۍ آیات سمجھٕنۍ، کیٛاہ چھُ کران بیان پروردگار۔ اور ییٚلہِ أسۍ پکو اتھ قرآنس سۭتۍ، قرآنس پٮ۪ٹھ عمل کرو، أسۍ لبو نجات۔ ییٚلہِ أسۍ عمل کرو محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمانس پٮ۪ٹھ، أسۍ لبو نجات دُنیاہس اندر تہِ، أسۍ لبو نجات محشر کِس مٲدانس اندر تہِ امہِ عذاب نِش۔ أسۍ چھِ بار بار چھُ تۄہہِ سٲری چھِ یہِ زٲنِتھ، وٲقف چھِ سٲری۔ ییٚلہِ کُنہِ ساتہٕ اعلان چھُ گژھان، ہے فلٲنۍ ہسا کٔر پیشن گویی، فلٲنۍ دۄہ پیٚیہِ شیٖن، فلٲنۍ دۄہ پیٚیہِ روٗد، تَلہٕ حض مُسلمان کیٛاہ کران امہِ دۄہ؟ برونٛٹھٕے کیٛاہ کران؟ کٔژِ دۄہ، کوتاہ کال ووت مُسلمانس اتھ پیشن گویی پرٛاران؟ کۭتیاہ لٹہِ کوٚرُکھ، ہے فلٲنۍ دۄہ چھُ پیشن گویی، فلٲنۍ دۄہ پیوٚو شیٖن، فلٲنۍ دۄہ پیٚیہِ روٗد۔ انتظار چھِ آسان، انتظام چھِ تھاوان کٔرِتھ، باغ چھِ تھاوان ڈُوِتھ، کنچی چھِ تھاوان کٔرِتھ، پننٮ۪ن کُلٮ۪ن چھِ ڈکھ کران، کیازِ پیشن گویی چھُ فلٲنۍ صنم کران۔ اتھ پٮ۪ٹھ چھُ سارنٕے یقیٖن۔ مگر تُہۍ وٕچھِو، ییٚلہِ یۄس پیشن گویی محمد عربی صلی اللہ تعالیٰ علیہ وسلمو کوٚر، تتھ پٮ۪ٹھ کُس چھُ مُسلمان عمل کران؟ سۄ پیشن گویی کٔمۍ مُسلمانن مٲنۍ؟ کُس چھُ پننِس رہبر سُنٛد فرمان بردار؟ کُس چھُ مانان محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان؟ یۄس تٔمۍ پیشن گویی تھٲومٕژ کٔرِتھ چھِ تمہِ ساتہٕ از برونٛٹھ 1443 ؤری۔ کٔمۍ شخصن مٲنۍ سۄ پیشن گویی؟ کٔمۍ شخصن مون ییٚمہِ قرآنُک فرمان؟ یُس نافرمٲنی کر پروردگار سُنٛد، سُہ ہاو دزوُن نارس اندر۔ یہِ کٔمۍ مون؟ یہِ قیامت کِس صُبحس تا کینٛژھا سپدِ، تہِ چھُنا بیان کوٚرمُت قرآن مجیدس اندر پروردگارن۔ یہِ کٔمۍ مون؟ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم کوٚر بیان، "من غش فلیس منا"، ییٚمۍ کٲنٛسہِ شخصن دھوکہٕ دیُت، سُہ نا چھُ میون اُمتے۔ یہِ چھُنا سٲری بوٗزِتھ؟ یہِ چھُنا درٛامُت از دہانِ درفشانِ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم؟ یہِ مونا کٲنٛسہِ؟ یہِ چھُنا فرمان محمد عربی صلی اللہ تعالیٰ علیہ وسلم؟ ادٕ کیٛاہ صنمن ووٚن فلٲنۍ دۄہ پیٚیہِ روٗد؟ ہے، برونٛٹھٕے تھٲیِو انتظام، ژُنہِ تھٲیِو کٔرِتھ، اور ڈکھ کٔرِو باغن، باغ تھٲیِو ڈُوِتھ، کنچی کٔرِو، کُلۍ ما پھٕٹن۔ مگر ہۄتھ یُس بیان کوٚر رہبر تہٕ رہنمان محمد عربی صلی اللہ تعالیٰ علیہ وسلم، "من غش فلیس منا"، ییٚمۍ کٲنٛسہِ شخصن دھوکہٕ دیُت، سُہ نا چھُ میون اُمتی۔ پگاہ دپہِ، ہے، بہٕ ہسا چھُس اُمتی محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ یہِ کمہِ ساتہٕ کوٚر بیان محمد عربی صلی اللہ تعالیٰ علیہ وسلمو یہِ حدیث مبارک؟ دپان، اکہِ ساتہٕ اوس اکھ تاجر کٕنُک کٕنان مدینس اندر، اور أمِس اوس کٕنُک برونٛٹھ کنہِ، یہِ اوس کٕنُک کٕنان۔ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ترٛوو اتھ کٕنُک بٔنِس اندر اتھٕ، اتھ اوس تلہٕ کنہِ اوٚدُر کٕنُک، پٮ۪ٹھ کنہِ اوس خۄشٕک ہوٚکھ کٕنُک اوس پٮ۪ٹھٕ ترٛٲیِتھ۔ أمِس دوٚپُکھ، "یہِ کیٛاہ؟" أمۍ ہیوٚت بہانہٕ، حیٖلہٕ بہانہٕ، نہ حض کیٛاہ سا روٗد حض پیوٚو، یہِ حض گوٚو اوٚدُر حض گوٚو۔ فرمووُکھ اَمہِ ساتہٕ، "من غش فلیس منا"، ییٚمۍ کٲنٛسہِ دھوکہٕ دیُت، سُہ چھُنہٕ میون اُمتی۔ آز أزِچ مثال، یہِ چھُ آز بازر چھِ أسۍ گژھان، أسۍ چھِ ہٮ۪وان سنگتر ریڈٕ وٲلِس یا دُکاندارس، اَڑٕ چھِ کھٮ۪وان کینٛہہ، کانٛہہ تہِ چیٖز، یہِ چھُنہ برونٛٹھ برونٛٹھ بُتھمہِ سایڈٕ لاگان رٕتۍ رٕتۍ چیٖز، پٔتۍ کِنۍ آسان خراب۔ ریڈٕ وول حض بازرُک، ییٚمہِ ساتہٕ سنگتر چھِس ہٮ۪وان، پتہٕ چھُ سُہ پٔتۍ کِنۍ بران لِفافس، برونٛٹھ کَنہِ چھُنہٕ تُلان۔ کیٛازِ برونٛٹھ کَنہِ چھِ شوہس رٕتۍ رٕتۍ چیٖز تملان اِنسان، غریٖب تہِ تملان، أمیٖر تہِ تملان۔ ییٚلہِ یہِ پِلناوان چھُ پنٕنۍ پونٛسہٕ، یہِ چھُ أمِس پٔتۍ کِنۍ سنگتر دِوان، ییٚلہِ گرِ کھولان، تتھ آسان کینٛہہ خراب۔ سُہ کیٛاہ گوٚو؟ یِہوٚے بیان کوٚر، یہِ مثال، یعنی تَمہِ ساتہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، "من غش فلیس منا"۔ یہِ گوٚو دُکاندار سُنٛد حال۔ وۄنۍ وٕچھو أسۍ پننِس پانس کُن۔ أسۍ چھِ سٲری باغہٕ وٲلۍ، أسۍ چھِ سٲری زمیٖندار، أسۍ چھِ آز کنچی کران۔ اگر أسۍ، تُہۍ سمجھو مثال کیٛاہ، بیان کیٛاہ کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلم، أسۍ کہِ سمجھُن چھُ حدیث مبارک۔ آز وٕچھو، تَمہِ ساتہٕ کوٚرُکھ بیان، کٕنکہٕ بٔنِس اندر ترٛووُکھ اَتھٕ پنُن، پنُن دستِ مبارک، اَتہِ وٕچھُکھ اوٚدُر کٕنُک تَلہٕ۔ وٕچھو آز کِتھ کٔنۍ چھُ دھوکہٕ لگان۔ اَسہِ چھِ سمجھٕنۍ احادیث مبارک، کِتھ کٔنۍ تَمہِ ساتہٕ، آز برونٛٹھ 1443 ؤری چھُ بیان کوٚرمُت۔ تُہۍ وٕچھو آز تہِ کہِ مثال، آز تہِ کِتھ کٔنۍ چھُ دھوکہٕ لگان اِنسانس۔ أسۍ چھِ باغہٕ وٲلۍ، أسۍ چھِ کنچی کران، أسۍ ٲسۍ انگام کٮ۪ن باغہٕ والٮ۪ن رٮ۪س تُلان، ہے، یِم چھِ آسان کالچن وٹکن کران حساب، وۄنۍ لاج اَسہِ تہِ وٹکن کرنہِ حساب۔ تُہۍ چھِو بوزان، ہے، وٕچھان تہٕ أسۍ چھِو کران تی کٲم، کنچی چھِ آز کران۔ پتہٕ چھُ کانٛہہ شخص کٲنٛسہِ دپان، ہے، مےٚ دِتہٕ پایوَن لٔنٛڈ اکھ، امہِ باغٕچ پایوَن دِتہٕ مےٚ، فلٲنۍ کُل چھُ ژےٚ۔ اگر أمۍ أمِس غلط لٔنٛڈ دِژ، ہُمِس چھُ بھروسہٕ، ییٚمۍ دِژ مےٚ سۄے لٔنٛڈ، یہِ کرِ کُلِس سونتہٕ کٲلۍ پایوَنٛد، اور أمِس کٔژ ؤری لگن اَتھ کُلِس رٲچھ کران؟ کر دِیہِ یہِ فصل؟ یا 2 وُہٕرۍ، یا 4 وُہٕرۍ، یا 5 وُہٕرۍ، یا 10 وُہٕرۍ۔ اگر یہِ تمہِ ساتہٕ غلط درٛاے یہِ لٔنٛڈ، یۄس أمۍ دِژمٕژ ٲس أمِس، أمِس کٔژِ وُہٕرۍ لوٚگ دھوکہٕ؟ 10 وُہٕرۍ چھُ أمِس دھوکہٕ لگان۔ امہِ وقتہٕ کیٛاہ ونہِ أمِس شخصس، ییٚمۍ یہِ لٔنٛڈ آسٮ۪س دِژمٕژ؟ یہِ چھُ معموٗلی کُجوہر چھُ یہِ۔ مگر بیان کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، "من غش فلیس منا"۔ فرمووُکھ، ییٚمۍ کٲنٛسہِ دھوکہٕ دیُت، سُہ چھُنہٕ میون اُمتی۔ یہِ گوٚو اَکہِ کُجہِ سۭتۍ چھِ أسۍ أکِس اِنسانَس دھوکہٕ دِوان۔ بیان چھُس کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یہِ چھُنہٕ میون اُمتی کینٛہہ۔ أسۍ سمجھو یِم احادیث مبارک۔ کِتھ کٔنۍ چھِ سمجھان أسۍ؟ کِتھ کٔنۍ ترِ اَسہِ فِکرِ حدیث؟ کر لگہِ أمِس شخصس دھوکہٕ؟ مگر دھوکہٕ دیُتس أمِس، أمِس آز کُجہر پِلناونہِ، مگر ہُمِس باسہِ 10 وُہٕرۍ نیرِ دِ أمِس نِشان یہِ کُل، أمۍ کیٛاہ چھُ مےٚ دیُتمُت؟ ییٚلہِ أسۍ غور کرو یِمن احادیث مبارکن پٮ۪ٹھ، أسۍ لبو تیٚلہِ نجات۔ ییٚلہِ أسۍ غورٕے کوٚر، یہِ نس مونُے رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرمان، أسۍ کتہِ لبو نجات؟ اَسہِ کتہِ دی پروردگار نجات دُنیہکیو مصیبتو نِش تہٕ بیٚیہِ آخرت کہِ تمہِ گٹکار نِش؟ اَسہِ چھُ یی سمجھُن، سون رہبر تہٕ سون رہنما چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ چھِ مُسلمان، أسۍ چھِ رۄب سٕنٛدۍ اطاعت گُزار، أسۍ چھِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم اطاعت گُزار۔ اَسہِ پَزِ تِہُنٛد تیٚلہِ فرمان مانُن، ییٚلہِ اَسہِ پٔزۍ پٲٹھۍ محبت چھُ پروردگار سُنٛد تہٕ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ہُنٛد۔ تیٚلہِ چھُ اَسہِ تِہُنٛد فرمان مانُن، تیٚلہِ چھِ اَسہِ تَتھ پٮ۪ٹھ عمل کَرٕنۍ، تیٚلہِ لَبو أسۍ نجات ییٚتہِ دُنیاہَس اندر تہِ تہٕ ٲخرتَس اندر تہِ۔ اور مُسلمانَس پَزِ یِم احادیث مُبارک سمجھٕنۍ، کِتھ کٔنۍ چھُ تَمہِ ساتہٕ بیان کوٚرمُت اور آز کِتھ کٔنۍ چھِ اَسہِ فِکرِ تران، ییٚلہِ أسۍ غور کَرو یِمَن احادیث مُبارکَن پٮ۪ٹھ، کِتھ کٔنۍ چھِ آز تہِ یِم أسۍ کامہِ کَران چھِ، کِتھ کٔنۍ چھِ یِم فِٹ گژھان أزکٮ۪ن کامٮ۪ن پٮ۪ٹھ یِم احادیث مُبارک۔ قیامت کِس صُبحس تام یہِ کینٛژھا واقعہ سپدِ، تَمہِ ہسا آسہِ، یعنی تَتھ آسہِ یہِ جواب آسہِ قرآن سۭتۍ، جواب آسہِ اَمہِ احادیث مُبارکہٕ سۭتۍ۔ تِمن مسلن آسہِ حل اَمے قرآن سۭتۍ، اَمے احادیث مُبارکو سۭتۍ۔ یہِ کینٛژھا سپدِ تَمہِ ساتہٕ۔ آز چھِ پیشن گویی پرٛاران سٲری، مگر محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس فرمانس پٮ۪ٹھ کوٚر نہٕ کٲنٛسہِ، کٲنٛسہِ مون نہٕ یہِ۔ کیٛازِ تۄہہِ چھُو معلوٗم یہِ، بیان کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلم رُشوتُک حال، یعنی رُشوت وٲلِس کیٛاہ گژھِ تَمہِ دۄہ۔ ییٚمۍ رُشوت دیُت، ییٚمۍ رُشوت روٚٹ، دۄنوٕنی ٹھِکان چھُ جہنم۔ یہِ مونا کٲنٛسہِ؟ مگر ہۄتھ پیشن گویی پٮ۪ٹھ چھُ نظر۔ تَتھ پٮ۪ٹھ چھُ سٲری، سُہ چھُ سٲری مانان، برونٛٹھٕے چھِ تھاوان تیٲری کٔرِتھ۔ مگر یہِ رُشوت ترٛوو نہٕ برونٛٹھٕے۔ یہِ دھوکہٕ بٲزی ترٛوو نہٕ برونٛٹھٕے کٲنٛسہِ۔ یہِ نافرمٲنی ترٛٲو نہٕ برونٛٹھٕے کٲنٛسہِ، پگاہ لبہِ ہا نجات از نارِ جہنم۔ نہ، أسۍ گٔژھۍ ییٚتے نجات لبٕنۍ امہِ بٲرشہِ نِش، شیٖنہٕ نِش، سُہ اَسہِ گوٚژھ نۄقصان گژھُن دُنیاہس اندر، ٲخرت گژھن برباد۔ مگر انسانس چھُ اکہِ نتہٕ اکہِ دۄہ ییٚمہِ دُنیا نیرُن، اولاد تہِ ترٛاوٕنۍ، مال تہِ ترٛاوُن، ٲخٕر چھس پنٕنۍ عمل پانس یہِ کینٛژھا کوٚرمُت آسن، تی یس محشر کِس مٲدانس اندر بکار۔ اسہِ پزِ یی قرآنس پٮ۪ٹھ عمل کرٕنۍ، حدیث مبارکن پٮ۪ٹھ عمل کرٕنۍ۔ بہرحال، آز بہٕ، یعنی وٕچھِو تۄہہِ میانہِ کمزوری ٲس آز خطبس اندر، امہِ خٲطرٕ چھُس معذرت خواہ، آز آیہِ نہٕ پوٗرٕ تیٲری کرنہٕ کینٛہہ۔ بہرحال، تۄہہِ چھو پتہ کیٛاہ چھُ آسان، یہِ جمعہ چھُ آسان، یعنی بوزنہٕ خٲطرٕ، یعنی نصیحت حٲصِل کرنہٕ خٲطرٕ۔ آز ہیوٚکُس نہٕ بہٕ تۄہہِ تام حق نکھٕ وٲلِتھ کینٛہہ، امہِ خٲطرٕ چھُس بہٕ پروردگارس معٲفی منٛگان، تو پتہٕ تُہُنٛد معذرت خواہ۔ پروردگارس منٛگو، سانہِ پروردگار اسہِ دِ حق سمجھنُک توفیق، اسہِ حقس پٮ۪ٹھ عمل کرنُک توفیق۔